السلام علیکم۔ بہٕ حض چھُس دِلبر وڈوٕنۍ۔ عرض چھُم کوٚرمُت یِتھ کٔنۍ۔ کتھ پٮ۪ٹھ چھُ گٮ۪وان لولہٕ کُستوٗر؟ شاید تھنہٕ پیوٚو یومِ جمہوٗر۔ کتھ پٮ۪ٹھ چھُ گٮ۪وان لولہٕ کُستوٗر؟ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ تنہٕ گٔے دٕے تَے نفرت دوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ تنہٕ گٔے دٕے تَے نفرت دوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ کُس اوس کٔمۍ کوٚڑ ییٚتہِ گُنڈٕ راج؟ تس چھُے شوٗبان برسر تاج۔ کُس اوس کٔمۍ کوٚڑ ییٚتہِ گُنڈٕ راج؟ تس چھُے شوٗبان برسر تاج۔ تنہٕ پٮ۪ٹھ شوقہٕ سان پھوٚل گِلہِ ٹوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ تنہٕ پٮ۪ٹھ شوقہٕ سان پھوٚل گِلہِ ٹوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ یِمبٕر زلہِ کتہِ اوس ترٛوومُت ڈاپھ؟ مسہٕ ولہِ کٔمۍ اوس دیُتمُت شاپھ؟ یِمبٕر زلہِ کتہِ اوس ترٛوومُت ڈاپھ؟ مسہٕ ولہِ کتہِ کٔمۍ اوس دیُتمُت شاپھ؟ گُلہٕ پھٔلۍ تُلہٕ ہکھ یوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ گُلہٕ پھٔلۍ تُلرٮ۪و تُلہٕ ہکھ یوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ 1950 سنہٕ ییٚلہِ اوس غُلٲمی ہُنٛد ییٚتہِ تُلمُت توس۔ 1950 سنہٕ ییٚلہِ اوس غُلٲمی ییٚتہِ اوس تُلمُت توس۔ گٹہِ منٛز گاشُک سپدیو ظہوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ گٹہِ منٛز گاشُک سپدیو ظہوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ دِلبر وڈوٕنۍ چھُ غلام رسوٗل۔ دِلبر وڈوٕنۍ چھُ غلام رسوٗل۔ دِل تِہِنٛدۍ شاد کر یِم چھِ ملوٗل۔ دِلبر وڈوٕنۍ چھُ غلام رسوٗل۔ دِل تِہِنٛدۍ شاد کر یِم چھِ ملوٗل۔ کمزور ثٲبت گٔے بہادوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ کمزور ثٲبت گٔے بہادوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ کتھ پٮ۪ٹھ چھُ گٮ۪وان لولہٕ کُستوٗر؟ شاید تھنہٕ پیوٚو یومِ جمہوٗر۔ تنہٕ گٔے دٕے تَے نفرت دوٗر۔ تھنہٕ پیوٚو شاید یومِ جمہوٗر۔ شُکریہ۔